انداز کار سپُن آشکار۔ سپُن آشکار۔ صلوات۔ اللهم صل على محمد وآل محمد۔ لا یزال بے عدیل، ؤنِو بے عدیل۔ لا یزال بے عدیل۔ اللهم صل على محمد وآل محمد۔ چھُکھ قدیٖم ابد و ازل و ازل۔ صلوات۔ اللهم صل على محمد وآل محمد۔ لا یزال، ؤنِو بے عدیل، بے عدیل۔ لا یزال بے عدیل۔ چھُکھ قدیٖم ابد و ازل و۔ چھُکھ قدیٖم ابد و ازل۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تا ابد تہٕ ازل۔ صرف اکھ ذات، سۄ گٔے ذاتِ خداوندِ کریم۔ لا یزال یعنی بے زوال یُس زن ذات چھُ۔ عدیل یعنی بے مثال ذات یُس زن چھُ۔ لا یزال بے عدیل۔ چھُکھ قدیٖم ابد و ازل۔ صلوات۔ اللهم صل على محمد وآل محمد۔ در ازل ؤنۍزیو یہِ اثبات در ازل۔ یہِ اثبات در ازل۔ کِتھ محو سپنہِ از لوح، کِتھ محو سپنہِ از لوح۔ اللهم صل على محمد وآل محمد۔ خداوند کریم سٕنٛز ذات، اَمیُک ثبوت ہٮ۪کو نہٕ أسۍ مِٹٲیِتھ کینٛہہ۔ کَمہِ پٮ۪ٹھٕ؟ از اَمہِ لوح پٮ۪ٹھ اکھ صلوات تُلِو۔ اللهم صل على محمد وآل محمد۔ یہِ اسباد در ازل دار ازل۔ کِتھ ماہو سپنہِ اللهم صل على محمد وآل محمد۔ چانہِ قضاے مطلق، برہوا ؤنۍزیو سیوٚدُے۔ معلق فلک برہوا، برہوا۔ اللهم صل على محمد وآل محمد۔ خداوند کریم سٕنٛدِ امرٕ سۭتۍ چھِ یِم سٲری فلک معلق، یعنی اویزان، کتھ منٛز؟ برہوا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چانہِ قضاے مطلق معلق فلک برہوا۔ اللهم صل على محمد وآل محمد۔ چھُنہٕ امکان انتظار۔ احکم القضا، ژٕ احکم القضا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دوران چانہِ فرمان پھیرے دب دِتھ۔ اللهم صل على محمد وآل اللهم صل على محمد وآل محمد۔ مُدیر، پٔتِم ہن ؤنۍزیو۔ کوٚرُتھ بے ارادٕ یِنو آیِنو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ژٕے مُریٖد کوٚرُتھ بے ارادٕ آیِنو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دیشت مدبر عقلن آیِنو کارِ تدبیر آیِنو۔ صلوات۔ اللهم صل على عقلن کارِ تدبیر۔ اللهم صل على محمد وآل محمد. ژٕے واجب الوجود باوجود عالم۔ از عدم اوٚنتھن دب دِتھ۔ از عدم اوٚنتھن اشیاء ؤنۍزیو سیوٚدُے۔ ژٕے خالق۔ اللهم صل على محمد وآل محمد. یہِ عالم کوٚر خۄداوندِ کریٖمن پٲدٕ، از عدم اوٚنُن یہِ عالم۔ تہٕ خۄداوندِ کریٖمے چھُ پرٛٮ۪تھ چیٖزُک خالق۔ اکھ صلوات۔ اللهم صل على محمد وآل۔ چوٗنٛکہِ وقت چھُنہٕ کینٛہہ، بُتھِ چھِ افطار، بس مۄختصر کرٕ بہٕ تہٕ تُہۍ دیٖزیو معٲفی، ماسہِ تہِ چھِ نایادٕے، مےٚ تہِ چھُنہٕ پانس صحت ٹھیٖک کینٛہہ۔ یُس شاہ اوس تقدیٖر پھِران، یُس شاہ اوس تقدیٖر پھِران، آگٲہی ٲسِتھ ازلٕچ، آگٲہی، افسوس پھِرُن کُن سناس، صبح دم سُہ صبح۔ افسوس پھِرُن کُن سنا سُہ صبح۔ ییٚلہِ درٛایاو مرنس پٮ۪ٹھ گٔنڈِتھ کمر وقتِ سحر گٔنڈِتھ کمر۔ ییٚلہِ درٛایاو مرنس پٮ۪ٹھ وقتِ سحر گٔنڈِتھ کمر۔ قضاہس پیٚیہِ لار کِہیٖنۍ ؤنۍ زِ نہٕ۔ ہاے ہاے گوٚو کار، ؤنِو از کار، از کار۔ قدر اوس اتھ موٗران، اتھ موٗران۔ گٔے حضرتس خانہٕ تبٲہی، خانہٕ تبٲہی۔ گٔے حضرتس خانہٕ تبٲہی۔ سرنوشت نماز پران۔ ؤنِو ژَٹہِ ملجم، ژَٹہِ۔ شاہ ییٚلہِ پیوٚو پتھر۔ ؤنۍزیو شٮ۪ن جہتن گٔے خبر، شٮ۪ن جہتن گٔے خبر۔ آے حسنن ودان زار زار۔ برژاے ؤنۍزیو دستار وٲلِتھ۔ دستار برژاے وٲلِتھ دستار۔ وُچھُکھ پیومُت قبلہٕ گاہ قبلس کُن۔ وُنہِ تس سجدٕ گاہ ڈیکس تلو، وُنہِ تس سجدٕ گاہ ڈیکس تلو۔ پیومُت قبلہٕ گاہ قبلس کُن۔ وُنہِ تس سجدٕ گاہ بیوٗٹھُکھ پیومُت قبلہٕ گاہ قبلس کُن۔ وُنہِ تس سجدٕ گاہ ڈیکس آے بیوٗٹھُکھ پیومُت قبلہٕ گاہ قبلس کُن۔ وُنہِ تس سجدٕ گاہ ڈیکس بیوٗٹھُکھ قبلہٕ گاہ پیومُت قبلس کُن۔ وُنہِ تس ڈولان بارس۔ ڈولان علی علیہ الصلوۃ والسلام سُنٛد عمامہٕ آو لاینہٕ مسجد کوفہ کِس دروازس نِش۔ دپان چھۄکھ لد سر کوتاہ سخت اوس یہِ ضرب ابن ملجمُن۔ چھۄکھ لد سر وۄڈنُن۔ بیٚیہِ کیٛاہ دَپان؟ امام حسن تہٕ امام حسین ووت اتھ مسجد کوفہس منٛز، مگر ییٚمِس صاحبِ کلامن چھُ ووٚنمُت، حضرت مسلم علیہ الصلوۃ والسلام تہِ ووت علی علیہ الصلوۃ والسلامس اتھ مسجد کوفہس منٛز۔ مگر کیٛاہ اوس علی علیہ الصلوۃ والسلام حضرت مسلم کیٛاہ وصیت اوسُس کران؟ دوٚپنس، پوترو، ژےٚ لاینَے کنہِ بنٛدن، کنہِ بنٛدن، دنٛدن ہارنَے سنٛگدِلو، دنٛدن ژےٚ با لاینَے کنہِ ژےٚ با لاینَے کنہِ۔ حضرت مسلم۔ حضرت مسلم علیہ الصلوۃ والسلامس پتہٕ روو ترٛاونَے، ؤنِو چون بدن ترٛاونَے۔ زر ژٔٹِتھ بامہٕ پٮ۪ٹھٕ کۭتۍ لو صاحبِ اولادن چھِ دعوت دِنہٕ یِوان اُستاد۔ پیشن گویی اوس کران علی مرتضیٰ علیہ الصلوۃ والسلام۔ پوترو، یہِ ؤنۍزیو فرزندن مارنہٕ۔ پوترو۔